ہے، مایِک دِ أمِس۔ مایِک۔ وندے میانہِ پیٖر لوتَے لو۔ دنہِ گوٚو ما ربا، رگن گٔے تارے، زیٖر بام ہاوتم چیٖر لوتَے لو۔ بسم اللہ الرحمن الرحیم۔ یہِ چھُ اکھ تٲریٖخی موقعہٕ زِ أسۍ چھِ وٕنکیٚس کٔشیٖرِ ہٕنٛدِس مایہِ ناز أکِس تٔمِس وۄستادس، ییٚمۍ پوٗرٕ زندگی یتھ فنس، یتھ لولس، یتھ کشمیٖریتس، یتھ ثقافتس، اعتقادس، کٲشرِ زبٲنۍ تہٕ لٹریچرس پنُن لول بوٚر تہٕ نچھاور کٔر۔ اللہ تعالیٰ کٔرِن یِہٕنٛز آش پوشنٲوِن اَسہِ زورٕ، یِہٕنٛز آش پوشنٲوِن اَسہِ، یِمن دِیِن زیٖٹھ عمر، میوٗٹھ کھٮ۪ن، تہٕ یِہُنٛد سایہِ روٗزِن اَسہِ پوشوُن۔ تہٕ أسۍ کرو دستار بندی جامع رحمان کمیٹی ہٕنٛدِ طرفہٕ وۄستاد غلام احمد صوفی صٲبس۔ بسم اللہ الرحمن الرحیم۔ ظہور صٲبس کرٕ بہٕ گُزٲرِش، یہِ ترٛایہِ یِمن شال۔ یہِ چھِ اَسہِ ژادر أنمٕژ، کیٛازِ وۄنۍ چھُ وَندُک موقعہٕ تہٕ وۄنۍ کَرِ یہِ وٕشنیرٕچ کٲم، کَرِ یِہوٚے۔ بسم اللہ۔ آ ہا ہا ہا۔ اتھ پرٛٲنِس بٕتھِس تہٕ پرٛون چکدار شال، یتھ گٔے الگ صوٗرت انشاءاللہ۔ ہے، زوردار تالیاں کٔرِو یارٕ۔ آ ہا ہا، ماشاءاللہ، ماشاءاللہ۔